علیکم۔ جناب، یِتھ پٲٹھۍ تۄہہِ ووٚنوُ مےٚ کہِ گولڈن کارڈز، وٕچھِو تُہۍ، 2018 منٛز آیوشمان بھارتس تحت آیہِ اکھ سکیٖم اکھ، یتھ أسۍ گولڈن کارڈز ٲسۍ ونان۔ تہٕ مگر تتھ منٛز ٲسۍ أسۍ یہِ کران کہِ یِم 2011 سینسسس منٛز ٲسۍ، بِلو پوورٹی لاین ٲسۍ یا AAY وٲلۍ ٲسۍ، تِم لوٗکھ ٲسۍ تتھ سینسس منٛز آمٕتۍ، تِمن اوس یہِ کارڈ میلان۔ بٹ ریسنٹلی گٔے یہِ سکیٖم چینج، اتھ تھووُکھ ناو J&K health scheme. ؤنِو تُہۍ مےٚ، مطلب، اتھ تہٕ ہُتھ کیٛاہ فرق ٲس؟ ہُتھ کوٚر مےٚ گۄڈٕنیتھٕے تۄہہِ جناب عرض کہِ تتھ منٛز ٲسۍ صرف تِمے فیملیز، AAY یا BPL families آمژٕ نِنہٕ، یِم 2011 سروے منٛز تِمو کوٚرمُت اوس، ییٚمہِ سۭتۍ نہٕ اکھ خاص فرقہ ٲس پٮ۪وان کینٛہہ، لوٗکن اوس نہٕ خاص بینِفٹ واتان کینٛہہ۔ یُس وۄنۍ آز سکیٖم چھِ، JK health scheme, اتھ منٛز چھُ یہِ آمُت کرنہٕ کہ چاہے کوئی امیر ہے، چاہے کوئی غریب ہے، APL ہے، BPL ہے، AAY ہے، گیزٹڈ ہے، نان گیزٹڈ ہے، ملازم ہے یا بزنس مین ہے یا کوئی بھی ہے، یہ کارڈ سب کو ملتا ہے۔ یہِ کارڈ چھُ سارنٕے میلان اور یہِ کارڈ چھُ میلان اور امہِ پتہٕ چھِ أسۍ سالانہ، یِتھ پٲٹھۍ تۄہہِ پتہ چھُ، 5 لچھن تانٮ۪تھ چھِ أسۍ گژھان انشورڈ امہِ کارڈس تحت، اتھ انشورنسس منٛز۔ وۄنۍ چھِ اکھ خوٗبصوٗرت کتھ اکھ ونہٕ بہٕ تۄہہِ امہِ سکیٖم منٛز یہِ کہِ باقین انشورنسن تہٕ اتھ انشورنسس کیٛاہ فرق چھِ۔ وٕچھِو تُہۍ، اگر أسۍ بیٚیہِ کانٛہہ انشورنس کران چھِ، تتھ چھُ گۄڈٕنیتھٕے اَسہِ آسان family size restricted, pre existing conditions چھِ یِم آسان آلریڈی، یِم دٲدۍ اَسہِ آسان چھِ، تِم چھِنہٕ اتھ منٛز آسان کینٛہہ، ایج چھِ آسان، مگر یتھ چھُنہٕ یہِ کِہیٖنۍ۔ یتھ منٛز چھُنہٕ کانٛہہ فیملی سایز مُقرر، ییٖتیٛاہ فیملی ممبر آسان سٲلِم چھِ انشورڈ۔ پری ایگزسٹنگ آلریڈی اَسہِ دٲدۍ آسان، خۄدا بچٲیِن، کینسر آسہِ، کانٛہہ کرانک ڈِزیٖز آسہِ، یُس تہِ کانٛہہ دود آسہِ، سُہ چھُ اتھ منٛز یِوان، یا اتھ منٛز چھُنہٕ ایج ہُنٛد کانٛہہ تقاضہٕ کینٛہہ۔ وۄنۍ چھُ سوال، یہِ کارڈ کِتھ پٲٹھۍ بناوو أسۍ؟ یِتھ پٲٹھۍ أسۍ ہُتھ منٛز ٲسۍ کران أسۍ رجسٹریشن، تۄہہِ آسہِ یاد، أسۍ ٲسۍ گژھان، آنریبل پرایم منسٹر سُنٛد لیٹر ٲس اَسہِ آسان، پتہٕ ٲسۍ أسۍ گژھان خدمت سینٹرس پٮ۪ٹھ، تتہِ ٲسۍ أسۍ رجسٹریشن کرناوان، تمہِ پتہٕ ٲسۍ أسۍ کارڈ أسۍ ڈاؤن لوڈ کران۔ مگر آز چھُ یہِ یِتھ پٲٹھۍ، یہِ چھُ اوپن فار آل۔ آز گژھو أسۍ خدمت سینٹرس پٮ۪ٹھ، أسۍ نِمو پنُن آدھار کارڈ، أسۍ نِمو پنٕنۍ چیٚنٛدۍ، ییٚمہِ وقتہٕ أسۍ توٚت گژھو، تتہِ کرو أسۍ فنگر، اَسہِ بَنہِ یہِ کارڈ، گٔے اَسہِ رجسٹریشن۔ وۄنۍ چوٗنٛکہِ آز چھُ تھوڑا بہت ٹایم لگان، کیونکہ رش چھُ واریاہ زیادٕ، آز چھِ مینِمم اَسہِ 45 دۄہ اَتھ کارڈ یِنس ڈاؤن لوڈ گژھنس لگان۔ مگر یِمن پبلک چہِ سہوٗلیت خٲطرٕ چھُ اکھ چیٖز آمُت کرنہٕ، یُتھُے أسۍ یہِ رجسٹریشن کمپلیٖٹ کرو، اَتہِ چھُ اکھ ID number اکھ اَسہِ میلان۔ سُہ ID number ہٮ۪کو أسۍ یوٗز کٔرِتھ ٹریٖٹمنٹ نِنہٕ خٲطرٕ۔ چوٗنٛکہِ گۄڈٕنیتھٕے کوٚر مےٚ عرض، اَتھ منٛز چھِ اَسہِ 5 لچھن تام گژھان أکِس ؤرِیَس فری انشورنس۔ خۄدا نخواستہٕ ییٚمہِ وقتہٕ کانٛہہ بٮ۪مار چھُ آسان، ییٚمہِ وقتہٕ یہِ ہاسپٹل گوٚو، أمِس چھُ تَتہِ یہِ نمبر دیُن یا یہِ کارڈ دیُن، یہِ گژھِ تَتہِ۔ تَمہِ پتہٕ چھُنہٕ تٔمِس کانٛہہ خرٕچ کرنٕچ ضروٗرت تَتہِ کینٛہہ۔ یہِ کینٛژھا ہاسپٹل سٹے منٛز تٔمِس خرٕچ لگہِ، چاہے تَتھ منٛز سرجری چھِ، چاہے تَتھ منٛز ٹیسٹ چھِ، چاہے تَتھ منٛز باقی چیٖز چھُ، یہِ چھُ أمِس فری آف کاسٹ۔ اور ییٚمہِ وقتہٕ یہِ ٹھیٖک گژھِ، یہِ گژھِ ڈسچارج، تَمہِ پتہٕ یُس 7 دۄہن أمِس دوا لگہِ، سُہ تہِ میلہِ تٔمِس أتھۍ کارڈس پٮ۪ٹھ۔ وۄنۍ چھُ سوال اکھ چیٖز کہِ ییٚمہِ وقتہٕ یِم کٕم کٕم ہاسپٹل چھِ اتھ منٛز یوٚتَتھ یہِ گژھِ۔ بہٕ کرٕ تۄہہِ گُزٲرِش، سپوز أسۍ نِمو پنُن ڈسٹرکٹ بارہمولہ۔ یتھ ڈسٹرکٹ بارہمولہس منٛز یِم تہِ اَسہِ سب ڈسٹرکٹ ہاسپٹلز چھِ، یِم چھِ آمٕتۍ ایم پینل کرنہٕ۔ یا یِم تہِ ییٚتہِ کشمیٖرس منٛز چھِ سب ڈسٹرکٹ ہاسپٹلز چھِ، ڈسٹرکٹ ہاسپٹلز چھِ، میڈیکل کالج ایسوسیٹڈ ہاسپٹلز چھِ، یا بٔڑۍ زٕ نرسنگ ہوم چھِ، یِم وٕنیُک تانٮ۪تھ ٲسۍ اَسہِ یتھ منٛز ایم پینل پرائیویٹ نرسنگ ہوم، تِم تہِ چھِ اتھ منٛز۔ مزید تہِ آیہِ اتھ منٛز روٗپ۔ یہِ چھُنہٕ انسائیڈ سٹیٹٕے یٲژ فیسلٹی کینٛہہ، آؤٹ سائیڈ سٹیٹ تہِ چھِ بٔڑۍ hospitals, private as well as government hospitals اتھ منٛز نِنہٕ آمٕتۍ۔ اکھ چیٖز کرٕ بہٕ ییٚمہِ تُہنٛدِ چینلہِ ہٕنٛدِ وساطت سۭتۍ عوامس یہِ گُزٲرِش کہِ اکثر و بیشتر چھِ تِم اسہِ نِش یِوان یہِ وننہٕ خٲطرٕ کہِ مےٚ حظ لیوٚکھ ڈاکٹرن دوا، یہِ آو مےٚ 500، مگر مےٚ نہ حظ میلیو نہٕ یہِ کِہیٖنۍ۔ امہِ خٲطرٕ کرٕ بہٕ تۄہہِ کلیئر یہِ کہِ یہِ دوا چھُ تِمنٕے، یہِ سکیٖم چھِ تِمن پٮ۪ٹھ رٲیِج گژھان، یِمن کانٛہہ تِژھ کرانک کنڈِشن آسہِ، سرجری آسہِ یا تِژھ کانٛہہ بٮ۪مٲرۍ آسہِ، ییٚمہِ خٲطرٕ تِمن ایڈمِٹ پیٚیہِ روزُن۔ اور ییٚمہِ وقتہٕ تِم ایڈمِٹ روزن، تتھ ایڈمِشنس دوران سُہ ٹریٖٹمنٹ، تِمن بٮ۪مارٮ۪ن ہُنٛد ٹریٖٹمنٹ کرنہٕ خٲطرٕ یُس تہِ کانٛہہ پونٛسہٕ تتھ خرٕچ گژھِ، سُہ آسہِ فری آف کاسٹ۔ چوٗنٛکہِ اتھ چھِ ونٲنی أسۍ، یہِ چھِ کیش لیس، یہِ چھِ پیپر لیس، نہ چھِ أمِس کانٛہہ اتھ منٛز کاغذی کٲم کرٕنۍ، نہ چھِ أمِس کانٛہہ ترِ أمِس کیش اتہِ منٛز، یہِ گژھِ ٹھیٖک۔ یُس پتہٕ أمِس یہِ خرٕچ لوٚگمُت آسہِ، یِم ہاسپٹل اتھارٹیز چھِ، تِم کرن سُہ انشورنس کمپنی نِش کلیم۔ عمر صٲب، گۄڈٕنیتھٕے کوٚر مےٚ عرض یِتھ پٲٹھۍ کہِ یہِ چھُنہٕ آؤٹ ڈور بیسس پٮ۪ٹھ ترِ نہٕ یہِ کینٛہہ، یہِ چھُ اِنڈور بیسس پٮ۪ٹھ۔ آؤٹ ڈورس منٛز چھُ ڈاکٹر وٕچھان، کانٛہہ آو، تٔمِس چھُ تکلیف تھوڑا بہت، یتھ نہٕ ایڈمِشنٕچ ضروٗرت چھِ کینٛہہ، تتھ ترِ نہٕ یہِ کینٛہہ۔ کیٛازِ یِم چھِ نارمل بٮ۪مارِ آسان۔ قُدرتی کتھا چھِ، ییٚمہِ وقتہٕ کانٛہہ کرٛانِک ڈِزیٖز آسہِ یا کانٛہہ زیادٕ پہنس بٮ۪مار آسہِ، he will be admitted۔ ییٚمہِ وقتہٕ سُہ راتس ایڈمِٹ گوٚو، تٔمِس چھُ بنان کارڈ، تٔمِس چھُ بنان ریکارڈ۔ یہِ تٔمِس، اِوٕن بہٕ وَنو تۄہہِ، ییٚتہِ چھُ وٕنکیٚنس آسان آز کل چلان COPD، یَتھ أسۍ وَنان۔ یہِ ہسا بٮ۪مار، یہِ ہسا یژھِ، سٲلِم فیسلٹی چھِ تٔمِس روزان، راتس تھاوون أسۍ ایڈمِٹ۔ اَمہِ پروگرامٕچ بیٛاکھ اکھ خوٗبصوٗرت کتھ چھِ یہِ کہِ وٕچھ حظ، اَمہِ سۭتۍ گژھِ سون ہیلتھ سٹرکچر تہِ، یُس یہِ سیٹ اپ چھُ، یہِ تہِ گژھِ مضبوٗط۔ یُس انشورنس کمپنی نِش أسۍ کلیم پونٛسہٕ کران چھُ، اَمیُک یُس پتہٕ تَمہِ پونٛسُک یُس 70% آسان چھُ، سُہ چھِ أسۍ کران أتھۍ اَمے ہاسپٹل کِس انٹائیڈ فنڈس منٛز جمع۔ اِن ٹرن چھِ تَمہِ پونٛسہٕ سۭتۍ أسۍ پتہٕ پیشنٹ خٲطرٕ ایمنِٹیٖز، فیسلٹیٖز، باقی چیٖز یِم چھِ، تِم چھِ أسۍ اویلیبل تھاوان اَمے سۭتۍ۔ اور اِوٕن یہِ تہِ کہِ باقی یُس 50% آسان چھُ، یِم اَتھ ٹریٹمنٹس منٛز أمِس پیشنٹ سٕنٛدِس آسان چھِ، چاہے یہِ سرجن چھُ، اینستھیٹسٹ چھُ، ڈاکٹر چھُ، نرس چھُ، تھیٹر اسسٹنٹ چھُ، یا اِوٕن ایڈمنسٹریٹر چھُ، ان کو بھی وہ انسینٹیو پرسنٹیج کے حساب سے ملتا ہے۔ اوور آل میں یہ بتاؤں، یہ ایک بہت ہی اچھی سکیم ہے، عوام کے لیے ایک فائدہ مند سکیم ہے۔ لوٗکن پزِ برونٛہہ کُن یُن، امیُک فٲیدٕ تُلُن، رجسٹریشن کرناوٕنۍ۔ اور بیٚیہِ پزِ تِمن اکھ چیٖز کرُن، اگر کانٛہہ تہِ تِمن ڈاوُٹ آسہِ، تِمن پزِ نزدیٖکی ہیلتھ سینٹرن پٮ۪ٹھ گٔژھِتھ یہِ انفارمیشن وصوٗل کرٕنۍ۔ عمر صٲب، بہٕ چھُس سمجھان یہِ چھُ اکھ بہتریٖن سوال اکھ، اور سانٮ۪ن ناظریٖنن تام گژھِ یہِ واتُن، کیازِ آز چھُس بہٕ وٕچھان اکثر پننِس آفسس منٛز صرف لوٗکھ امے خٲطرٕ یِوان کہِ أسۍ نہ حظ ٲسۍ نہٕ 2011 سینسس منٛز کینٛہہ، اَسہِ نہ حظ چھُنہٕ کارڈ گژھان رجسٹرڈ کینٛہہ۔ تُہنٛدِ چینلٕچ وساطت سۭتۍ کرٕ بہٕ اتھ عوامس گُزٲرِش کہِ آلریڈی چھِ گورنمنٹن گورنمنٹ آرڈرس تحت کمیٹی بنٲومٕژ بلاک لیولہِ پٮ۪ٹھ۔ بلاک لیولہِ پٮ۪ٹھ چھِ کمیٹی بنٲومٕژ یتھ تحصیلدار صٲب ہیڈ کران تہٕ ییٚمیُک ممبر سیکرٹری آسہِ BMO آسان، اتھ منٛز آسہِ آسان BDO تہِ تہٕ اتھ منٛز آسہِ آسان تحصیل فوڈ سپلائز آفیسر تہِ۔ امہِ پتہٕ چھِ اکھ ولیج کمیٹی آسان، تتھ منٛز تہِ چھِ آسان VLWO، پٹھواری کنسرن، یِم چھِ آسان تتھ منٛز۔ یُتھ نفر یس نہٕ 2011 سینسس منٛز ناو آسہِ کینٛہہ، أمِس پزِ تحصیلدار صٲبس دِنۍ ایپلیکیشن۔ اِن ٹرن کرِ تحصیلدار صٲب یہِ ایپلیکیشن مارک پننہِ ولیج کمیٹی پٮ۪ٹھ۔ ولیج کمیٹی دِیہِ یہِ رپورٹ کہِ یہِ ہسا چھُ ییٚتی روزان، ییٚمِس سۭتۍ چھُ یہِ چُل، یعنی تٔمۍ سٕنٛدۍ پرٹِکیولرز کرِ سُہ ویریفاے۔ تمہِ پتہٕ ییٚلہِ سُہ واپس واتہِ تحصیلدار صٲبس، یہِ کرِ یہِ رپورٹ فاروٲرڈ BMOس۔ BMO چوٗنٛکہِ چھُ آسان ممبر سیکرٹری، تمہِ پتہٕ بیٚیہِ بلاک لیول کمیٹی ہٕنٛز میٖٹِنٛگ لگہِ اور یِم نفر یِن اینٹر کرنہٕ، یِمن یی کارڈ دِنہٕ، یِمن بنہِ کارڈ۔ تِمن پزِ نہٕ کُنہِ تہِ صوٗرتس منٛز اُداس گژھُن، because یہِ چھِ سارنٕے ہٕنٛدِ خٲطرٕ فیسلٹی۔ یِم لیفٹ اوور چھِ، گورنمنٹن چھُ گۄڈٕنیتھٕے تِہُنٛد خیال تھوٚومُت، یِتھ پٲٹھۍ خیال تھوٚومُت، کمیٹی بنٲیِتھ، تِہُنٛد رپورٹ گٔژھِتھ، تِمن تہِ میلہِ یہِ کارڈ۔ کارڈ بغٲر روزِ نہٕ کانٛہہ۔ وٕچھ حظ، بہٕ کرٕ گُزٲرِش یِتھ پٲٹھۍ، مےٚ ووٚن گۄڈٕنیتھٕے تۄہہِ، یہِ چھُ آدھار کارڈ۔ آدھار کارڈس پٮ۪ٹھ چھُ، یہِ گژھِ اینٹر۔ ییٚمہِ وقتہٕ آدھار أسۍ دِمو، آدھارس پٮ۪ٹھ، اتھ منٛز چھُنہٕ یہِ کرائٹیریا کینٛہہ کہِ کانٛہہ چھُ سرینگر، کانٛہہ چھُ بارہمولہ، کانٛہہ چھُ کُنہِ جایہِ۔ مےٚ کوٚر گۄڈٕنیتھٕے گُزٲرِش، اگر ایڈریس رِلیٹڈ کانٛہہ تہِ اِشوٗ آسہِ، اینٹری رِلیٹڈ کانٛہہ تہِ اِشوٗ آسہِ، سُہ کرِ تَتِچ ولیج کمیٹی آسہِ، سُہ کرِ سالوٗ کنسرن ہیلتھ اتھارٹیٖزن سۭتۍ، کنسرن تحصیلدارس سۭتۍ رٔلِتھ۔ میون مقصد چھُ یہِ کہِ کانٛہہ تہِ روزِ نہٕ امہِ کارڈٕ بغٲر۔ تُہنٛدِ چینلہٕ وساطت چھِ میٲنۍ عوامس خٲطرٕ یہِ میسیج کہِ یہِ چھِ اکھ بہتریٖن سکیٖم اکھ، یہِ چھُ اکھ توٲریٖخی اقدام اکھ۔ تُہۍ وٕچھِو ییٚتہِ کہِ ییٚتہِ نہٕ أکِس اِنسانس چھُ آسان 1000 رۄپیہِ بٮ۪مارِ پٮ۪ٹھ خرٕچ کرنٕچ صوٗرت، تٔمِس چھُ میلان فری ٹریٹمنٹ 5 لچھن تانٮ۪تھ۔ جوک در جوک یِن لوٗکھ پننٮ۪ن نزدیٖکی خدمت سینٹرن پٮ۪ٹھ گٔژھِن، پنُن آدھار کارڈ نِیِن، پنٕنۍ فیملی ڈِٹیل نِیِن، پنٕنۍ چیٚنۍ نِیِن، رجسٹریشن کرنٲیِن۔ اللہ تعالیٰ بچٲیِن، اگر پتہٕ کانٛہہ تہِ مُصیٖبت یی، کانٛہہ تہِ تکلیٖف گژھِ، تِم ہٮ۪کن کُنہِ تہِ ہسپتالس پٮ۪ٹھ، یِم اتھ منٛز ایمپینل کٔرِتھ چھِ، ییٚمیُک لسٹ تمام ویب سایٹن پٮ۪ٹھ چھُ، تِمن ہسپتالن پٮ۪ٹھ گٔژھِتھ یہِ کارڈ تتہِ ہٲیِتھ، فری آف کاسٹ، کانٛہہ پونٛسہٕ چھُنہٕ تِمن بَرُن۔ تِم کرناون پانس علاج 5 لچھن تام، صحت یاب گٔژھِتھ یِن وارٕ کارٕ گرٕ۔